وٕنکیٚس 12 وُہُر بچہ وٕنکیٚس کھٮ۪نہٕ بَر حالاتن منٛز ٲسۍ یِم ہوٗنیو کھیوٚمُت۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس دُکھ بھرا واقعہ یُس زن سپدیو پٹنس منٛز۔ دوستو، أکِس 12 ؤرِس لڑکہٕ سۭتۍ سپدیو یہِ واقعہ، یہِ چھِ بڑٕ دُکھٕچ کتھ۔ وننہٕ چھِ یِوان أمِس پٮ۪ٹھ چھِ کینٛژھو ہونیو کوٚرمُت حملہٕ، یتھ منٛز وننہٕ چھِ یِوان یہِ چھُ موقعسٕے پٮ۪ٹھ گُزریومُت۔ خدا کرِ أمِس جنت الفردوس عطا۔ دوستو، اتہِ پٮ۪ٹھ آیہِ اکھ ویڈیو کلپ تہِ، یُس بہٕ تۄہہِ سکریٖن پٮ۪ٹھ ہاوو۔ تمہِ برونٛہہ چھُسو تۄہہِ اکھ گُزٲرِش کران بہٕ، اگر تۄہہِ بٲے سٕنٛز چینل وُنہِ سبسکرایب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ اتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ اتھ وجہ، یہِ وجہ چھُ یہِ بچہ وٕنکیٚس 12 وُہُر بچہ وٕنکیٚس کھٮ۪نہٕ بَر حالاتن منٛز ٲسۍ یِم ہوٗنیو کھیوٚمُت۔ اتہِ چھِ آسان ہونٮ۪ن زٕ ہتھ۔ میونسپلٹی پٹن، میونسپلٹی سرینگر، یِم چھِ انان اورٕ ٹرکن منٛز ہوٗنۍ، تراوان یتھ جھیٖلہٕ بنڈس پٮ۪ٹھ۔ اسہِ چھِ گژھان یوٗتاہ مُشکِل، کٲنٛسہِ ماجہِ، بیٚنہِ، بچہِ، اسہِ چھِ گژھان مُشکِل یتھ نیشنل ہاے وییَس پٮ۪ٹھ واتُن۔ أسۍ چھِ کران ڈی سی سرینگر اعجاز صٲبس اپیٖل، سُہ کٔرِنۍ سا جلد سے جلد کاروٲیی۔ ڈی سی بارہمولہ چھِ کران أسۍ اپیٖل، سُہ کٔرِنۍ سا جلد جلد کاروٲیی۔ کیازِ یُس یہِ بچہِ اوس، یہِ ہسا چھِ واریاہ غریٖب فیملی ہُنٛد، 12 وُہُر بچہِ اوس، یہِ چھِ واریاہ غریٖب فیملی ہُنٛد بچہِ، أمۍ سٕنٛدِس مٲلِس دِیِن سا انصاف۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ واقعہ سپدیو پٹن سنگھ پورہ نیر جھیل برج۔ وننہٕ چھِ یِوان اکھ لڑکہٕ یُس 12 وُہُر چھُ اوسمُت، أمِس چھُ اوسمُت ناو آزاد احمد۔ أمِس پٮ۪ٹھ چھُکھ اتہِ ہونیو کوٚرمُت حملہٕ، یتھ منٛز وننہٕ چھِ یِوان یہِ چھُ گُزریومُت موقعسٕے پٮ۪ٹھ۔ خدا کرے أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ اتہِ کٮ۪ن لُکن ہُنٛد ونُن چھُ کہِ میونسپلٹی والیو چھُکھ ہوٗنۍ ترٲومٕتۍ اتہِ واریاہ، تہٕ ییٚمہِ سۭتۍ یِمن واریاہ تکلیف چھُ گژھان۔ اتہِ چھِ واریاہ ہوٗنۍ۔ تہٕ باقٕے دوستو، اگر تۄہہِ اتھ متعلق کانٛہہ راے آسِوٕ یا کانٛہہ انفارمیشن آسِوٕ، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔